تریشہِ تریشہِ علی اکبرٕنۍ، ییٚمِس جگر اوس ژوٚٹمُت، سُے حسین وٕچھُن، یِہوٚے بوے وٕچھُن، وٕچھُن پتھر پیومُت زمینِ کربلاہس اندر۔ پتہٕ کیٛاہ وٕچھُن؟ أمۍ ترٛوو نظر دٔچھُن کھُر، اتہِ وٕچھُن أڑۍ کنہِ لایا امامس، أڑۍ نیزٕ لایا امامس۔ جناب زینب سلام اللہ علیہا ہے دورے دورے کھٔژ اتھ تھزرس پٮ۪ٹھ۔ ییٚلہِ أمۍ تھزرٕ پٮ۪ٹھ نظر دِژ نا، اتہِ کیٛاہ وٕچھ أمۍ؟ اتہِ کیٛاہ وٕچھ جناب زینبن؟ اتہِ وٕچھُن منظر، عجیب منظر۔ ییٚمۍ جگر ژوٚٹ جناب زینبس، یُس جناب زینبس ہمیشہِ ودناوِ۔ ہے، کیٛاہ وٕچھُن؟ ییٚمِس نہٕ بٲے زِندٕ، ییٚمِس بٲے دۄکھن اوس کمر پھُٹرمُت، ییٚمِس پوٚترٕ دۄکھن اوس گاش سورومُت، ییٚمِس کۄٹھٮ۪ن اوس نہٕ حال روٗدمُت، یُس تریشہِ تریشہِ علی اکبرٕنۍ، ییٚمِس جگر اوس ژوٚٹمُت، سُے حسین وٕچھُن، یِہوٚے بوے وٕچھُن، وٕچھُن پتھر پیومُت زمینِ کربلاہس اندر۔ پتہٕ کیٛاہ وٕچھُن؟ أمۍ ترٛوو نظر دٔچھُن کھُر، اتہِ وٕچھُن أڑۍ کنہِ لایا امامس، أڑۍ نیزٕ لایا امامس، أڑۍ تلوار لایا امامس، ہے تلوار لایا امامس۔ زینب گژھِ نا بے قرار، ہے زینب گژھِ نا بے قرار۔ اے زینب گژھِ نا بے قرار۔ دپان بے قرار گٔے۔ راوی دپان گوشوارن لٔج تر تر زینبس، گوشوارن لٔج تر تر زینبس۔ بے قرار گٔے۔ گرا چھُ دٔچھُن دوران زینب، گرا چھُ کھووُر دوران زینب۔ اتہِ چھُس نہٕ کِہیٖنۍ اتھِ یِوان۔ اتہِ دی ہے آلو، شاید دی ہے آلو۔ ژھانڈان ما آسہِ زینب کبریٰ۔ ہے بوے علمدار ما چھُم زِندٕ؟ ہے علمدارا، ہے ولا بٲیِس ہا چھِ ماران علمدارا۔ ہے، یہِ چھا شۄنٛگنٕچ جاے علمدارا؟ یہِ چھا شۄنٛگنٕچ جاے علمدارا؟ ژھانڈان زینب، ژھانڈان زینب، شاید علی اکبرس ژھانڈان، شاید حضرت قاسمس ژھانڈان، لیکن ییٚلہِ نہٕ کٕہٕنۍ نظرِ گوٚو زینب کبریٰ ہس، ییٚلہِ نہٕ کٕہٕنۍ نظرِ گوٚو زینب کبریٰ ہس، کیٛاہ کوٚرُن؟ پھیٖر اتھ لشکرس کُن، دوٚپنکھ، ہے، تۄہہِ منٛز چھِنا کانٛہہ مُسلمانا؟ ہے، تۄہہِ منٛز چھِنا کانٛہہ مُسلمانا؟ ہے، کۭژاہ مظلوٗم غریٖب گٔمٕژ زینب، ہے، کۭژاہ غریٖب گٔمٕژ زینب۔ عزادارو، ہے، تۄہہِ منٛز چھِنا کانٛہہ مُسلمانا یُس میٲنِس بٲیِس یٲری کرِ، یُس یِمن تلوارن رُکاوِ، یُس یِمن کنٮ۪ن رُکاوِ، یُس یِمن نیزٕ پھلن رُکاوِ؟ ییٚلہِ نہٕ اتہِ آو اتھِ کُنے، زینب چھِ ییٚتہِ ژھانڈان، دٔچھُن کھووُر کرٛٮ۪کہٕ دِوان۔ تان کیٛاہ وٕچھ زینبن؟ تکبیٖرٕچ آواز گٔے، اللہ اکبرٕچ آواز گٔے۔ ییٚلہِ تکبیٖر بوٗز زینبن، زلزل گوٚو زمیٖنِ کربلاہس، زلزل گوٚو زمیٖنِ کربلاہس، آسمانی گٔے صدا، قد قتل الحسین، قد قتل الحسین۔ دپان ییٚلہِ آواز بوٗز، ہے، ٲخری جملہٕ چھُم، ییٚلہِ آواز بوٗز زینب کبریٰ ہن، پتھ کُن ترٛٲوٕن خۭمن منٛز نظر، اتہِ وٕچھُن سٲری اَڑٕ کوٗرۍ درٛاے، ہر اکھ چھِ کران حسین، حسین، حسین۔ شان۔